Assalamu alaikum wa rahmatullahi wa barakatuhu. Gubur ach sabak number 14 paran yemuk naw chu Rafakat. I'm brought to one as you gubur Rafakat chu is one in hamdardi karnas akakis akar bakar yenas akakis suit suit rosnas chu is Rafakat manan. Tikazi ach alatal hanches insan banamit. اسی گچه انسانیت آسین اسمز گچه اگر کنسی مصیبت آسی اسمز گچه سو جذب آسون از گچه اکھے کس رفاقت کرن وانچی کین لفظ مانے تیمن ہون مانے چھو یت بوڑ چڑی مار جانوارن ہون شکر یوزن جانوارن رٹن چھو یا مارن چھو رونز تیز کانی فول آمپ چیز گوبر ونن چوبمت گزا سو چوبمت گزا یوز زن جانوار پن لوکٹن بچن آپراوان چھ لن زرانڈ اخ جنگلی پتھر ون کل دوپ یہ سو کل یوز زن پتھر زمین اس پیٹھے کھاچن چھو یہ کچھ زن تو یہ چھو وشمت زن اس وبداون چھ لوڑ کل یا آلہ کل یوزن پتھر وانی کھاسن چھو سو بڑ بڑ دوپ دار ایتھے پر چھو لن زرانڈ اخ جنگلی کل دوپ وال واش چھس ونن در بدر یا چھس ونن ہرانی ہندس حالتس من یا ونو اس گوبر وال واش زال یتم جانوارن رٹن چھو یوان کجن ہنز وال واش یت من زن ہرانی ہندس حالتس من چھ جانوار تیل گسن یل تیمن کا مصیبت چھو یوان اخ زال یزن شکر وہراوان چھو تم پت چھو تت تت من جانوارن رٹن تت چھ اس زال ونان یا یت من جانوارن رٹن چھ یوان تت چھ اس گوبر ونان یا سا گو وال واش باک گو زور زور ودن کریک ودن کریک یا زور زور ودن رفاقت رفاقت من میں امروہ تے ہمدر دی اکار بکار یون اکیس جنگلس مز یا اکیس وانس مز وان چھے جنگلس ونن اکیس وانس مز چھے آسان اکیس وانس مز چھے آسان واریا جانوار یم چھے اکی دو اکسی جائی سامان پانوائن مشور کران جے اس آسو اکھ اکس اکار بکار یوان اکھ اکسند آسو خیال تھاوان شوٹن چھ شکر پتہ آسان بڑ جانوار چھ لوکٹن تہ کمزورن پیٹھ حملہ کران فوصلہ سپد زی ہمسائے آسن اکھ اکس رفاقت کران یہ گوبر زی اکس ونس مز یم زن اکی ساتھ چھ اکی ساتھ اکسی جائے سامان یک جا مشور کران زی اس چھ آسن پتہ شکر ان وری جانوار چھ آسن تم چھ اکھ اکس پرچھن زی اس سمو آز کرو اس مشور اس آسو اکھ اکس اکار بکار یوان تکیازی یم زن اس بڑ جانوار یم زن آسن چھ جنگل یم زن بادشاہ چھ یا باقی بڑ جانوار چھ تم چھ اس مارن تہ کھیوان رٹن تہ مارن ات پٹ کرو اس آسو اکھ اکس اکار بکار یوان اس کرو مشور اگر تہ اس وچھن کان دشمن آو شکر آو اس آسو جلدی جلدی اکھ اکس آسو ونن تہ آسو ول ول چلن یہ کور یمو مشور زی اس آسو اکھ اکس اکار بکار یوان فوصلہ سپد زی ہمسائے آسن اکھ اکس رفاقت کران یس زن یم سب کو معنی یہ پور مقصد اکار بکار یون یمو تہ کور مشور جانوارو پان ون دوپک اس آسو اکھ اکس آسو اکار بکار یوان مصیبتس من یل کان شکر نظر آس گژھن اس آسو اگر کان جانور گوڑے وچھن آس ہمسائے جانور اس آسو بیس جانورس جلدی پتہ دیوان تو یت کچھ آس سو تہ بچان تہ اس تہ بچان